یت مز زنیو مسائی کی حالات چھ دوکھو دوکھ خراب گسان پنن گھرن مز بیہو گھر نبر میں نیرو کی حالات چھ دوکھو دوکھ خراب گسان لاک ڈاؤن بنایو کامیاب ورنہ حالات چھ مزید خراب گسن واجن تمام لکن چھ اپیل کرن خدا را خدا سند خاطر پنن گھرن ہند گھر کے ہند خاطر پنس علاقس خاطر ما بنایو پنن پان وبال جان پنس گھرس مز بیہو گھر نبر میں نیرو کی یہ مسائی مز ونیو کی حالات چھ دوکھو دوکھ خراب گسان پنس گھرس مز بیہو خدا را پنس پانس پٹ کریو رحم پنن گھرکن پٹ کریو رحم حالات چھ مزید خراب گسان خدا را پنس پانس پٹ کریو رحم پنس علاقس پٹ کریو رحم پنس اہل و عیالس پٹ کریو رحم گھر نبر میں نیرو کی پنس گھرسی مز کریو قیام مسائی مز ونیو کی یہ چھ مزاق کی تھی روزو تھی ثلو گلی کوچن مز اچھو حالات چھ واللہ خراب افسوس گسان کہ تھی یت مزاق سمجھان پنس گھرس مز بہو لاک ڈاؤن کریو کامیاب اکوی علاج یت پور دنیا مز پور دنیا منان کہ آئسولیشن کریو ہوم کوارنٹائن کریو گھر نبر میں ڈیر یم بنائے مزاق تمام لکن چھ اپیل کرن پنس گھرس مز کریو قیام پنس گھرس مز روزیو یم زنیو چھ مزاق حالات چھ دوکھ دوکھ خراب گسان اور اگر نہ اس سنجیدگی سان ات پٹ عمل کرو حالات گسن مزید خراب.